فرمووہَکھ، تَتہِ چھُو تۄہہِ پرٛاران پَنُن رہبر، بو علی شاہ قلندر ٲسۍ تِمن ناو۔ السلام علیکم ناظرین، ایک نئے ولاگ کے ساتھ حاضر خدمت۔ اس وقت ہم پہنچ چکے ہیں بارہمولہ۔ بارہمولہ سے ہمیں 20 کلومیٹر دور جانا ہے، وہاں پر ایک زیارت شریف ہے حضرت بابا غفور صاحب کی۔ آج انشاءاللہ ان کی بھی زیارت کرتے ہیں۔ اس وقت ہم پہنچ چکے ہیں گانٹ مول، بارہمولہ سے لگ بھگ 6 کلومیٹر دور ہے یہ۔ یہاں سے آپ دیکھ سکتے ہو کتنا خوبصورت نظارہ ہے۔ آج کی ویڈیو تھوڑی بڑی ہو سکتی ہے، اس کے لیے معذرت۔ اس زیارت شریف کے بارے میں میں نے ایک بات سنی ہے، اگر آپ نے گوشت کھایا ہے تو آپ اس زیارت شریف پہ نہیں جا سکتے ہیں۔ ایک ہفتے پہلے آپ کو گوشت بند کرنا ہے، پھر آپ وہاں پر جا سکتے ہیں۔ اب یہ بات کہاں تک صحیح ہے، انشاءاللہ پہنچ کے آپ کو بتائیں گے۔ یہِ اَسہِ بابا غفور گوٚو، اَسہِ یہِ۔ اچھا، اچھا۔ اَسہِ چھُ ییٚتہِ تہِ۔ اچھا۔ تَتہِ چھُ روزان، سُہ روزان تَتہِ۔ اچھا۔ سلام باد تامُتھ سر۔ ییٚتہِ چھِ زیارت شریف۔ ییٚتہِ چھِ زیارت شریف۔ وۄنۍ کَتھ جایہِ چھِ اَسہِ گژھُن حظ؟ یَپٲرۍ چھِ اَسہِ موقعہٕ اَسہِ۔ ییٚتہِ چھِ یِم اور اَسہِ سر۔ اچھا، ٹھیٖک۔ ماز گژھِ کھیوٚن، ماز کھٮ۪تھ اورٕ بَناو۔ اَسہِ چھِ أکِس ہفتَس حظ۔ اَکھ ہفتہٕ چھِ اَسہِ۔ ہفتہٕ چھا ماز بنٛد کوٚرمُت؟ بِلکُل۔ آ، ماز گژھِ کھیوٚن، تیٚلہِ چھُ ختم دٔستی نیران ٹاس۔ نہ۔ یا گژھِ کینٛہہ پَتہٕ بَچَس، اَکھ کَرِ اَتھ بَنہِ۔ یہِ چھِ یِہوٚے۔ سُہ چھُنہٕ تام واتان مُقامَس پٮ۪ٹھ کِہیٖنۍ۔ کینٛہہ سر۔ الحمدللہ، ہم پہنچ چکے ہیں پیرنیا۔ زیارت شریف بس 1-2 منٹ کی دوری پہ ہے۔ یہ ہے زیارت شریف حضرت بابا غفور صاحب رحمۃ اللہ علیہ کی۔ یہاں پر لاک لگا ہے، اس کو اندر ہم نہیں جا سکتے ہیں۔ یہاں پہ آپ پڑھ سکتے ہیں اس زیارت شریف کے بارے میں مختصر کچھ لکھا ہے۔ السلام علیکم۔ وعلیکم السلام۔ چھُ ناو حضرت بابا عبدالغفور صاحب رحمتہ اللہ علیہ۔ اصل چھِ یِم روزن وٲلۍ سرینگرٕکۍ۔ سرینگر۔ عٲلۍ مشیٖد۔ اچھا۔ عٲلۍ مشیٖد چھِ تہٕ تَتہِ چھُ نروُر جاے۔ تَتہِ چھُ وٕنکیٚنَس تہِ زیارت یِہِنٛدٮ۪ن جدِ امجدن ہٕنٛز۔ بابا مسعوٗد نروری چھِ تَتہِ رحمتہ اللہ علیہ۔ تَمہِ پَتہٕ چھُ یِم سوٗزمٕتۍ شاہ کرمان صٲبن لۄکچارسٕے منٛز پاکستان۔ ٹھیٖک۔ فرمووہکھ، تَتہِ چھُ تۄہہِ پرٛاران پَنُن رہبر بو علی شاہ قلندر ٲسۍ تِمن ناو۔ ٹھیٖک۔ پَتہٕ گٔے یِم تور، پیٖرِ کٲمِل کوٚرُکھ، رہبری کٔرٕکھ تَتہِ حٲصِل، واریاہَس کالَس روٗدۍ تَتہِ یِم۔ پَتہٕ آے پیٖرِ کٲمِلہِ سٕنٛدِ مشورٕ سۭتۍ، بادشاہ اوسُکھ نہٕ مانان یور یُن کینٛہہ تہِ، کیٛازِ یِمو آسہٕ تَتہِ کینٛہہ کرامات کَرِمَژٕ، تَمہِ کِنۍ اوسُکھ نہٕ تَتیُک بادشاہ، گورنر، تِم ٲسِکھ نہٕ اِجازت دِوان واپس یِنَس کینٛہہ۔ مگر یِمن اوس آمُت پننہِ علاقُک، پننہِ وطنُک، پننہِ کٔشیٖرِ ہُنٛد لول۔ یِمو کوٚر پیٖرِ کٲمِلَس یہِ حظ یہِ استدعا کہِ بہٕ ہسا گژھٕ ہا واپس۔ تہٕ تِہنٛدِ اِجازتہٕ سۭتۍ آیہِ تِم واپس۔ پتہٕ روٗدۍ یِم علاقے پہاڑ، یَتھ چھِ وَنان، یَتھ بہٕ وَنان برٛونٛہہ علاقے پہاڑ۔ کوٚرُکھ کینٛہہ کالا توقف ییٚتہِ، منٛزگام چھِ ییٚتہِ گام اَکھ۔ منٛزگام حظ۔ منٛزگام۔ بِلکُل۔ تَتہِ کوٚرُکھ رِشتہٕ تہِ حظ۔ ٹھیٖک حظ۔ تَتہِ زاکھ بَچہٕ زٕ تہِ حظ۔ تِم گٔے پَتہٕ فوت تہِ حظ۔ ٹھیٖک۔ تَمہِ پَتہٕ گٔے یِم مُقام پیٖران چھِ اَکھ جاے اوٗڑی منٛز۔ ٹھیٖک۔ تہٕ تَتہِ چھُ یہِ حظ یہِ، یِہٕنٛز زِیارت وٕنکیٚنَس تہِ۔ تَتہِ تہِ کوٚرُکھ نِکاح۔ ٹھیٖک حظ۔ تَتہِ پٮ۪ٹھ سَپدے یِم پَتہٕ ٲخری وقتَس منٛز سب کوٚر یِمو رحلت۔ ٹھیٖک حظ۔ البتہ یِمو اوس ؤصیت کٔرمٕژ کہِ ییٚمہِ ساتہٕ ہسا بہٕ رحلت کرٕ، ٹھیٖک حظ۔ تہٕ مےٚ کٔرۍزیو نہٕ قبرِ منٛز دفن کینٛہہ۔ قبرِ منٛز کٔرۍزیو نہٕ۔ قبرِ منٛز کٔرۍزیو نہٕ، قبر کٔرۍزیو نہٕ بنٛد پٮ۪ٹھٕ کینٛہہ۔ کیٛازِ بہٕ ہٮ۪کہٕ نہٕ قبرِ ہُنٛد عذاب ژٲلِتھ کینٛہہ۔ یِمو چھُ یَتھ دورَس منٛز ییٚتہِ یہِ روٗدۍمٕتۍ چھِ، یِمو چھُ زبردست زٔمیٖندٲری کُن یہِ حظ یہِ رغبت کرنٲومٕژ لوٗکَن۔ بیٚیہِ اوس اِسلٲمی یہِ حظ یہِ قوانیٖن، یہِ اِسلٲمی یہِ حظ یہِ رجحان اوس لوٗکَن منٛز پھِران، قرآن پَرُن، نٮ۪ماز پَرٕنۍ، یِمو کوٚر راہِ حقٕچ پَتہٕ وَتھ۔ کِتھ کٔنۍ تھٲوٕکھ سُہ قبر؟ پَتہٕ ییٚمہِ ساتہٕ یِمو تَتہِ رحلت فرموو، ٹھیٖک۔ تَمہِ پَتہٕ آیہِ تِم، یُتھُے جنازٕ پوٚرُکھ تہٕ توبوٗت سَپدیو برہوا۔ برہوا۔ آ۔ یہِ ووت واتان واتان، ییٚتہِ چھِ نہرِ پٮ۪ٹھ کَنۍ جاے اَکھ، تَتہِ چھِ کینٛہہ ڈیٖر تہِ محفوٗظ۔ ٹھیٖک حظ۔ آ۔ تَتہِ کوٚر أمۍ قرار۔ ٹھیٖک حظ۔ تورٕکۍ لوٗکھ تہِ آے، ییٚتِکۍ تہِ سَمے۔ ٹھیٖک۔ تِمو دوٚپ، أسۍ نِمو واپَس۔ یِمو دوٚپُکھ، نہ، أسۍ ترٛاوو نہٕ کینٛہہ۔ مگر یِمو اوس برونٛٹھَے ووٚنمُت کہِ تُہۍ کٔرۍزیو نہٕ اَتھ سۭتۍ چھیڑ چھاڑ کینٛہہ۔ یَتھ گامَس اوس، ییٚتہِ ٲس نہٕ بٔستی کینٛہہ۔ ٹھیٖک۔ یَتھ اوس جایہِ ناو پٔری وَن۔ پٔری وَن۔ آ۔ تو ییٚتہِ تِمو قرار کوٚر، اَپٲرۍ گٔے مۄغلہِ وَتھ، پیدل وَتھ ٲس آسان۔ بِلکُل۔ تہٕ پَتہٕ کوٚرُکھ مشوَرٕ پانہٕ ؤنۍ کہِ نہ سا، یہِ وَتہِ منٛز شوٗبہِ نہٕ زِیارت کینٛہہ۔ یِم بُزرگ کینٛہہ۔ پَتہٕ وٲلِکھ یَتُتھ، یَتھ بیٚیہِ وَنان پٔری وَن۔ ٹھیٖک۔ پٔری وَن پھر بگڑتے بگڑتے پیٖرِن بن گیا۔ ٹھیٖک، ٹھیٖک۔ اَصٕل چھُ یہِ پٔری وَن۔ وٕنکیٚنَس چھِ اَتھ وَنان پیٖر نیاں۔ پیٖر نیاں۔ کٲشِر پٲٹھۍ پیٖرٮ۪ن۔ صحیح کَتھ حظ۔ تہٕ یِمو چھُ یہِ حظ یہِ یَتھ علاقَس منٛز زبردست چھُ یِہُنٛد دین، دیٖنِ اِسلامٕچ خدمت چھِ یِمو کٔرمٕژ۔ بِلکُل۔ اور زٔمیٖندٲری تہِ چھِکھ ہیٚچھنٲومٕتۍ۔ بِلکُل۔ یِم چھِ واریاہ گام بسرٲومٕتۍ، یَتھ منٛز بابہٕ گیل اَکھ گام چھُ، تَتہِ اوس نہٕ کینٛہہ، تَتہِ بسرٲیِکھ لوٗکھ۔ ٹھیٖک۔ لِمبَر بابا گیل۔ ٹھیٖک۔ یِتھَے کٔنۍ چھُ ہُپٲرۍ کِنۍ لٔچھی پوٗرۍ سایڈَس، یِمو چھُ واریاہَن جایَن یہِ حظ چھِ کرامت کٔرمٕژ، یِمن چھُ واریاہن جاین اہن حظ، کیٛاہ کرامت چھِ یِژھ؟ آب چھُ کوٚڑمُت واریاہن جاین۔ ییٚتہِ چھُ پہلی پورہ ہیٚرِ کِنۍ اکھ جاے اکھ، ٹھیٖک۔ ہِلان۔ ٹھیٖک۔ ہِلان ہیٚرِ کِنۍ چھِ اکھ جاے اکھ، یَتھ اوس نہٕ آب آسان علاقس کِہیٖنۍ، تَتہِ چھُکھ پننہِ آسہِ مُبارک سۭتۍ آب کوٚڑمُت۔ سُہ آب چھُ وٕنکیٚنَس ترٛٮ۪ن گامَن گژھان، اِجوٗر، ٹھیٖک۔ پٲلۍ پوٗر، یہِ حظ یہِ دردٕ حال، یہِ دردٕ حال نہ، ڈانگر محلہ، ڈار محلہ، پیٖرنیا۔ یِمَن ترٛٮ۪ن ژورَن گامَن ڈُنۍ وور ہٮ۪تھ، یہِ چھِ تمامَن گامَن گژھان أمۍ سٕنٛدے تِم آبٕکۍ سُہ جاے، یِہُنٛد چھُ وٕنیُک تام تہِ تَتہِ آبہٕ ہُنٛد چَلان۔ بِلکُل۔ زٔمیٖندٲری چھِ تَتھ آبَس پٮ۪ٹھ گژھان باضٲبطہٕ۔ بِلکُل۔ تہٕ یِمَن ہُنٛد یہِ عُرُس مُبارک کر چھُ آسان؟ یِہُنٛد عُرسہِ مُبارک چھُ آسان 25مہِ شامَس، 25مہِ صفر۔ 25مہِ صفر۔ شامَس چھُ آسان شب۔ ٹھیٖک حظ۔ تہٕ 27مہِ گوٚو۔ ٹھیٖک۔ تَمہِ دۄہ چھِ زیارت تہِ ہٮ۪کان أسۍ، تَمہِ دۄہ چھِ ؤریَس منٛز اَکہِ پھِرِ کھُلان یہِ۔ آ، یہِ چھِ تَمہِ دۄہ تہِ زیارت کھُلان دۄن ترٛٮ۪ن دۄہَن ہٕنٛدِ خٲطرٕ۔ ٹھیٖک حظ۔ تہٕ اَسہِ بوٗز بیٚیہِ اَکھ کَتھ حظ کہِ یور یُس یی تٔمِس پَزِ نہٕ کھیٚنۍ گاڈ یا ماز۔ ماز یا کۄکُر کینٛہہ۔ تَتھ چھُ یہِ کہِ یِمن چھُ پیٖرِ کٲمِلن کوٚرمُت حُکُم ترکِ لذات۔ اِہِنٛدِ خٲطرٕ چھُ سُہ حُکُم۔ ٹھیٖک حظ۔ حرام چھُکھ نہٕ کوٚرمُت کینٛہہ۔ ترکِ لذات چھُ اکھ اَتھ رہبری منٛز اکھ مٲدانہ اکھ آسان، فلٲنۍ چیٖز ترٛٲوزِ ژٕ۔ بِلکُل حظ۔ ژٕ ہسا کھیٚزٮ۪ن کھنٛڈ کِہیٖنۍ، ترک کٔرزِ۔ ترک کٔرزِ، تَتھ چھِ وَنان ترکِ لذات۔ ٹھیٖک۔ یِمو چھُنہٕ اَسہِ ووٚنمُت تُہۍ مہٕ کھیٚیِو کینٛہہ۔ ٹھیٖک حظ۔ البتہ احترامن چھِنہٕ أسۍ اَژان یور ماز کھٮ۪تھ کِہیٖنۍ حظ۔ باقی بوٗزمُت چھُ مےٚ تہٕ اگر یور کانٛہہ ماز کھٮ۪تھ چھِ یِوان، تٔمِس چھِ ہٮ۪کان کینٛہہ گٔژھِتھ پرٛابلِم۔ واریاہَن چھُ معاملاتَن منٛز کینٛہہ گٔمٕتۍ تہٕ یہِ حظ یہِ، واریاہَن چھُ تکلیٖف گوٚمُت۔ ٹھیٖک حظ۔ تہٕ أہٕنٛدۍ کینٛہہ چیٖز، کانٛہہ آسے مُبارک، کینٛہہ ما چھُ یِمَن؟ چھِ ییٚتہِ کانٛہہ چیٖز چھِنہٕ کِہیٖنۍ۔ ٹھیٖک۔ مُقام پیٖران چھِ ییٚتہِ برٛونٛہہ، ییٚتہِ تِمو پَتہٕ وفات کوٚرمُت چھُ، ٹھیٖک حظ۔ تَتہِ چھِ۔ ٹھیٖک حظ۔ سُہ کَتہِ جایہِ چھُ؟ مُقام پیٖران گوٚو، ژٕنَن وور چھُ اَکھ جاے اَکھ، اُڑی گژھان گژھان، تَتہِ پٮ۪وان چھُ اَپور تَرُن۔ ٹھیٖک، ٹھیٖک۔ اَہَن، علاقے پار، دٔچھُن کُن چھُ پٮ۪وان۔ ٹھیٖک حظ، ٹھیٖک حظ۔ تہٕ سانہِ خٲطرٕ گژھن دُعا کَرُن تۄہہِ۔ اللہ تعالیٰ کٔرِن تمام عالم اِسلامَس پَنٕنۍ مہربٲنی، پَنٕنۍ حفاظت، پَنٕنۍ دستگیٖری۔ اَسہِ کٔرِن خۄداے نبی اکرم صلی اللہ علیہ وسلم شفاعت نصیٖب۔ ٹھیٖک حظ، ٹھیٖک۔ اَسہِ کٔرِن خۄداے ہدایتِ کٲمِل۔ اَسہِ تھٲیِن خۄداے اولیاء کرامن سایَس تَل۔ آمین۔ اللہ تعالیٰ أنِن اِہِنٛزِ عملہِ ہٕنٛدۍ پاس سٲنۍ معاملات کٔرِن رٕتۍ۔ وآخر دعوانا الحمدللہ۔ الحمدللہ، زیارت مکمل ہو چکی ہے۔ اب ہم کھانا کھاتے ہیں، جو کہ ہم نے ساتھ لایا تھا صبح۔ طفیل بھائی نے لایا تھا گھر سے، اور طفیل بھائی آج اندر بھی نہیں جا پایا، کیونکہ اس نے کل ہی گوشت کھایا تھا۔ سلام تو کرو۔ السلام علیکم۔ تو یہ ہے کھانا۔ اب ہم کھانا کھاتے ہیں۔ اگر آپ کو آج کا ہمارا یہ ویڈیو اچھا لگا تو ہمارے ویڈیو کو ضرور شیئر کریں، اور اگر آپ ہمارے چینل پر نئے ہو تو ہمارے چینل کو ضرور سبسکرائب کریں۔ ملتے ہیں اب نیکسٹ ویڈیو میں، تب تک کے لیے بیٹھیے، اللہ حافظ۔